السلام عليكم سامعين بروجرام هاتش اس هاجر صادقا جي تيتشر امبيارا السلام عليكم عارفة جي السلام عليكم سامعين امید چھ کہ سن سری سامعین چھ مرد و زن تو خاص کر کے زنان طبقہ لکڑ بڑ بزرگ تم تہ آسن خوش تو خوشحال اللہ تعالیٰ تھینا خوش تو خوشحال یہ پروگرام بوزن خاطر آسانی پیاران سارے لیڈیز تقریباً یہ اس فیڈ بیک ملان ٹیلی فون سانس ڈیوٹی رومس بے خط واتان وطاطس مز بڑ خوش کران یہ پروگرام جی اس آز قدرتی آئی آز یپ بالکل ملاقات کرنے اس باسو غنیمت کی یہ آیا یہند یون اس کا سہل کا بالکل کیاز کہ یہ پنہ واری انگیجمنٹ بالکل اکس اکس کت خبر کوتا ویلو مول بالکل سان بوزن والن پتہ کہ شبنم جی ریسرچ سکالر یمو شیخ العالم پہ کورمت ریسرچ بالکل شیخ العالم سن نقش پا سکری مو کمپلیٹ پی ایچ ڈی سکالر ماشاء اللہ لیکچرر تو تھی ویلکم کران پروگرامس من شکریہ السلام علیکم سامعین وعلیکم السلام کت کرو کتر سمیم پانوین کیا دہ گو تس سات ازکس دہس سی خاص کت کہ آج چودہ نومبر اکثر اکس دہس خاصیت اٹیچ تو مگر چودہ نومبرس خاصیت یہ سی دہ یم دہ ہندوستانک ساری بچے چاچا نہرو ونان تہد جنم دن آج بالکل تمہن اس سخت محبت بچن ستم اکثر سکولن کالجن گسان لکٹن بچن ست گندان پروگرامس کران شرکت کران یہند خطر خاص سکیمس تھا تہندے یاد مز آز دہ یعنی چودہ نومبر چلڈرنس ڈے منا پور ہندوستانس مز تو ہر سکولس ہر کالجس مز آز کے دہ سیمینار پروگرام سکٹ ڈراما کرنے تہند یاد مز تیوہ یہ تر کہ پہ رچوک بچے کت پہ کرو ان مینٹل ڈیولپمنٹ کت پہ کرو یہ فزیکل ڈیولپمنٹ کم بچے سان نیشن سان قوم میمار آسان تو فیوچر آسان کیونکہ شاہدہ شبنم جی استاد پانا بچہ پز کن قوم میمار آسان تو یہ سون فرض تس پہ بچس تس تربیت کریں اس پز کن پگہ قوم میمار ہک بنت اس پز کن پگہ قومس بروٹ ہک پکن تو یہ تربیت اکی رنگ اس کریں یہ پرت کن حساب کریں اس ایکسپوجر دن امس کھین چین پریت کان دھیان تھا آداد دن تو ات مز خاص کر ماج ہند رول زیادہ اہمیت استاد ذمہ داری مالس ماج پتہ استاد سن ذمہ داری بچہ سن نشو نما بچہ سن وتن بہن بچس ہچن بچس برو پکن سو سلیق ہچن تو استاد اہم رول ان شاء اللہ کوشش سارن استاد سن بچن برو پکن ٹور گھس پگہ بالکل بالکل گلاب گلاب فرض شناس گن تو مگر یت دہس بیا ریلیونس بالکل آج انٹرنیشنل گرلز ڈے تھی بالکل کیونکہ بچہ قوم میمار تو ات مز لڑکہ تور بالکل سان کور بروہ برو پکان موقع چھوان دن مل ماج تران پن کن کوشش کہ کورین دن اس یہ تم ضرورت بالکل بالکل یمک تم حقدار تو حکومتی سطحس پہ تھی کورین بالکل پکنو کور برو تم تکہ اس سہ کمپلیکس یا یہ اعتماد گوس بڑھن کیونکہ کورین ہند دہ تو شبنم جی کیا ون ات متعلق تھی کیا صادقہ جی ون کوتا دان کورین کچھ ضرورت بالکل جی گھنٹہ مجھے خوشی آج کہ کورین ہند دہ کم سے کم یوتا احساس ون بالکل کورین مناوان دہ بالکل چیز تس اس مجبور کران یہ دہ منا بالکل تاز سان عظیم شخصیت گزرم پیغمبر تمو کورین سٹھا اہمیت دس سٹھا رتبہ دمت مگر اس سون ازچ اکویم صدی یت مز تس کور ہکان سہ مقام دھت تمو تم وز خوبصورت لفظن مز دمت حضرت شیخ العالم رحمتہ اللہ علیہ ہند وچان تمو اکشرو لیوکھمت ات مجھ تمو لیوکھمت کور زن آئی عالمس شوب مگر یم سات کور ہند اکویم صدی مز سہ ذہنی دباؤ وچان امس آز تہ ڈر امس آز تہ وہم امس آز تہ پن پان انسیکیور باسان پنن رش درن مز بالکل حدس تم سنس سماجس مز فرق آمت ون مگر کور تو لڑکس درمیان فرق مگر سہ صرف مل
تیلس ماج نش پگہ یلی کور وار واتا تک سہ ایس ایس کمتری ہند شکار بالکل کرنا یہ جان بوجھ کر شکار بنانا تمہ بالکل تو بس اکثر سوچان زنان پہ مرد ظلم کر مرد ات تلان شاید تمہ مرد ات تلان ان پڑھ ایجوکیشن نک تربیت مگر بہ گئیس حیران لگ بھگ 80% زنان تم اس نش کاؤنسلنگ خطر تہند خاندار بالکل ہائی کوالیفائڈ ڈاکٹرس انجینئرس بلکہ مے باسا سٹیٹسٹکس چینج گمت ونکن وچنا ایلیٹ سیکشن پرمت لکھمت سیکشن تا زیادہ ڈومیسٹک وائلنس کاؤنسلنگ خطر لیڈیز تم تیت کن آسان بے دردی سان تم مار دینا عقل دنگ روزان کہ یت صدی مز پریت اند ایجوکیشن تعلیم زنان دیو سا حق زنان کرو سا عزت مگر تات مز ٹارچر کر زنان یل بہ آز لکچ کور وچھا ٹویلتھ پہ گریجویشن تان تم ڈپریشن شکار حدس تان ات کور مے تھوڑا کھوج ہو اس بہ کڑان ات وجہ کیا تم ست کت کر تہذن ماجن ست کت کر ات درا مے اخ نتیج درا مے وجہ کیا کور ہند ڈپریشن ازچ اکوہم صدی مز یل تمس پریت کھان فیسلٹی تس کھان رکاوٹ سکول ہک گھت تعلیم ہک حاصل کر باقی کام ہک کر جاب ہک کر مگر امس کیا توت ڈپریشن امس کیا توت وہم تو مے باسو مین وجہ اس سان لکچن کورن اس ڈپریشن گومت وہم گومت پنس مالس یل تم وچان پنہ ماج ست بر سلوک کر بالکل تو تمس ذہنس پہ سو دباؤ پگہ یم سات بہ ورو گھس میں تو مے باسو یہ سہ ضرورت ات پہ غور کر ات پہ سوچنے بالکل بالکل اتی گھان امس یہ سائکک بالکل چینج سائیکولوجیکل دباؤ گھان بالکل کمتری ہند احساس پگہ ورو گھنٹ ضرورت مالس تہ بدلن ماجہ تہ بدلن بیہ تیس کتھ تیس حرکت یم نک بچن تھی گھن ان کر پان ون کرو آرگومنٹ تہ تک مز بدل مقصد اس مگر بچ سندس دماغس پہ امیک کیا اثر پی یہ چاہے لڑکو یا کور امیک کیا اثر پی یہ امی سوچت ہکان کی مگر ات لانگ ٹرم کانسکوینسز بالکل اثر ضرور پہ اگر کوشش کرو بچس تھی کر مول موج لڑے یا موج کر برداشت یا مول کر برداشت مگر گھرس مز سو بھران امیک اثر بچ سندس گروتھ پہ اثر ضرور پہ سو فیل کر خاص کر کور زیادہ سینسٹیو زیادہ فیل کر آج اس بچ کمی زچ اخ بچ تر بچ بالکل مالن ماجن یہ کوشش کم بچ تھونچ کہ اس کرو یمن زیادہ پیار بالکل مگر اس پیار پتہ یہ کت واتان یم ساتن تم گھرس مز وائلنس کران کریٹ اکہ طرف تم پریکٹیکلی یہند خاطر واریا محنت کران صبح شام کران یہند خاطر دپان یمن دمو رس تعلیم کھین چین دمو مگر سہ کھین چین تعلیم سوری ضائع گھن تہند ایٹیچیوڈ ست یہند بہیویر ست تم کھت تمے لک بہتر یم افلاسس مز غربتس مز تو مگر یم چیز چھن کران شفقت دمان تم چھن سائیکولوجیکل تم چھن نفسیتی پرابلمن ہند شکار گھن بالکل شادی جی تو اس ضرور لکھو بالکل خاص کر کے یمن ایامن مز یہ بے اخ خاص کت کہ اس صبرچ تہ کمی صبر تہ ہکان کر گرلز ڈے تو نظم اخ بھی لچھمس مورے صبرک جام ولت مورے صبرک جام ولت اشوانے دامن تھومت چھلت رنگ رنگ یم چھوک یت پراون چھم مچھ زخمن مرہم تھومت ملت مچھ پان پنن پہچان بنن آغاز بنن انجام بنن مچھ لل ہند نل وٹھ مشراون تقدیر پنن چھم بزناون مچھن ارن بنت غم ہیت تھاون مچھ حد ہند تاج تخت پراون تکیاز مچھ یاد پنن ون دفناون مچھ یاد پنن ون دفناون کھن مز نت قبر اندر ساون مچھ جگرس تم نیلی چھوک مچھ یاد پیوان مچھ ڈیرس تل نم چشمو بابس آر انن بابن زور لگت دور چلن مچھ دگ تیزاں مچھ دگ تیزاں یل سوچان چھس میانی سی دنیا یوت حسین میانی زین آدم زز بوئے میانی ست شوب سمسارس میانی ست پوش گلزارس میانی زین کیاز چھ ماتم ہیو میانی ین کیاز چھ پسرارے
مے بوش کھسان بیٚیہِ توشان چھس بٕے زینب چھس بٕے زہرا چھس بٕے آسیا چھس بٕے مریم چھس بٕے رابیا بسرا بٕے رضیا چھس بٕے بخشان زایُن اوتارن بٕے پیغمبرن چھس شیر دِوان بٕے عبدالن تٲثیٖر دِوان بٕے مُرتضہن شمشیر دِوان میانی سۭتۍ عالم گہ ترٛاوان میانی سۭتۍ رنگمن دوٗرین گچھ میانی زینہٕ کیازِ چھِ گین ڈیکس مےٚ چھُ اوشکنہِ چشمو خوٗن وسان مےٚ چھُ اوشکنہِ چشمو خوٗن وسان ییٚلہِ رٲچھ درن منٛز کھوژان چھس مےٚ چھُ نال ولان سونٛچس گِرداب میانی بٕتھِ باپتھ چھا تیزاب میانی باپتھ چھا گیسُک نار میانی باپتھ چھا ویٚتھِ ہٕنٛز دار میانی ہٹہِ باپتھ چھا پھاسہِ کُر مے کیُتھ لاگُن چھا یُتھ دِلہٕ دُر مگر مےٚ چھُ تۄہہِ کوٚرمُت مےٚ چھُ تۄہہِ کوٚرمُت وۄنۍ ڈال بٔنِتھ مےٚ چھُ تۄہہِ کوٚرمُت وۄنۍ ڈال بٔنِتھ پانے چھم پانس رٲچھ کرٕنۍ مےٚ چھُ تۄہہِ کوٚرمُت وۄنۍ ڈال بٔنِتھ پانے چھم پانس رٲچھ کرٕنۍ مےٚ چھُ سونٛچ تِہُنٛد وۄنۍ بدلاوُن مےٚ چھُ قوم پنُن وۄنۍ حس پاوُن واپس یِن پانے شام ڈٔلِتھ مےٚ چھُ اورے صبرٕکۍ جامہٕ ؤلِتھ بہتریٖن بہتریٖن شہدا جی تۄہہِ کٔرِو أسۍ اِموشنل سخت ہتھ کونسلر تہِ ہٮ۪کن کٔرِتھ أزچٮ۪ن کورٮ۪ن سانٮ۪ن بچین یِم ڈِپریشنس منٛز چھِ یِم غمس منٛز چھِ یِم سونٛچان چھِ کہِ ہاے ہے سون فیوٗچر کیُتھ آسہِ چاہے سۄ پٔرمٕژ لیچھمٕژ آسہِ یا گریلوٗ لٔڑکی آسہِ یا دستکٲری آسہِ کران تِمن دیُتوٕ تۄہہِ یِنہٕ ہتھ کونسلر ہتھ ڈاکٹر نُسخہٕ دِنۍ سُہ نُسخہٕ چھُ تۄہہِ دیُت روٗد واریاہ بہتریٖن نُسخہٕ چھُ یہِ تہٕ یِم نُسخہٕ چھِو تُہۍ لیکھان وِزِ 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 تہٕ یہِ ٹریٖٹمینٹ چھِو تُہۍ دِوان بیٚیہِ سانہِ خٲطرٕ خاص کَتھ کہِ اَسہِ تام چھِو یہِ تُہۍ واتناوان تہٕ سانہِ ذٔریعہٕ کوٚت کوٚت چھُ یہِ واتان مےٚ چھُ مقصدٕے حظ روٗدمُت مےٚ ووٚن تۄہہِ برونٛہہ تہِ بَچپَن پٮ۪ٹھٕے چھُ مےٚ روٗدمُت مقصد بہٕ چھَس صرف یَژھان کوٗر گٔژھ نہٕ وَدٕنۍ کوٗر کیازِ چھِ وَدان ییٚتہِ چھِ نازُک آسان اَکہِ طرفہٕ چھُ سون سماج وَنان کوٗر چھِ نازُک آسان نازُک صِنفہِ نازُک چھِ تہٕ بیٚیہِ طرفہٕ کیازِ چھُ أمِس ییٖتیاہ سَدم ییٖتیاہ غم یِم کیازِ چھِنہٕ أمِس اوٚش أمۍ سُنٛد ہٮ۪کان رُکٲوِتھ أمِس کیازِ چھُ تیوٗتاہ کَمتٲری ہُنٛد احساس یِوان دِنہٕ کہِ یہِ چھِ بِلکُل ڈِپریشنَس منٛز أمۍ سُنٛد صبرُک یُس پیمان چھُ سُہ چھُ لبریزان سُہ چھُنہٕ کُنہِ وِزِ روزان صبر کِہیٖنۍ نہٕ یہِ چھُ گژھان بِلکُل نہ بے صبر چھُ بَنان یہِ چھُ کانٛہہ تہِ حرکت کرنہٕ خٲطرٕ پَتہٕ تَیار آسان یہِ چھُ پَنٕنِس پانَس پَتہٕ اِزاح واتناوان کُنہِ أمِس چھُ پَنُن پان بے سہار باسان مَگر ییٚتٮ۪ن چھُ اَسہِ ضروٗر وَنُن یہِ کہِ أمِس چھُ اللہ تعالیٰ پٮ۪ٹھ تَوَکُل کَرُن بَروسہٕ کَرُن بیٚیہِ چھِ أمِس پانَس اَندر پَنٕنۍ ہٮ۪مت ہٮ۪مت چھَس کَرٕنۍ تہٕ اللہ تعالیٰ ہَس کُن چھُس رجوٗع کَرُن پرٛیکٹِکٔلی یہِ اِنسان کَرِ ایٚکشَن چھُ بوٚڑ چیٖز پرٛیکٹِکٔلی ییٚلہِ اللہ تعالیٰ ہَس کَرِ رجوٗع اللہ تعالیٰ چھُ وَنانٕے مےٚ کُن یِیِو تُہۍ اَکھ قدم بہٕ یِمہٕ دَہ قدم پَنٕنہِ پَنٕنہِ مذہب لِحاظٕ چھِ أسۍ سٲری عبادت کَران اللہ تعالیٰ ہَس کُنُے رجوٗع کَران بِلکُل ٲخری چھُ اَسہِ سُے پَتہٕ سہارٕ مَددگار بِلکُل معاوِن بِلکُل سُہ چھُنہٕ زٕہٕنۍ نہٕ بَرپاوان بَندَس پَرپاوان اَسہِ چھُنہٕ تَگان مَنٛگُن بہتریٖن دوست چھُ سُے ییٚمہِ ساتہٕ لٔڑکی کُنہِ قٕسمُک ٹارچَر چھُ یِوان کَرنہٕ مالنِس منٛز تہِ چھُ لٔڑکِیَن ٹارچَر گژھان بِلکُل پَتہٕ گَرِ نٮ۪بر تہِ اَگرے نیرِ سۄ ؤرٕک پٕلیسَن وَتہِ مَکان تہِ چھُ ٹارچَر گژھان سۄ چھَنہٕ ہٮ۪کان ایٚکٕسپرٛیس تہِ کٔرِتھ وَنہِ ہے تہٕ کٔمِس وَنہِ تہٕ بوزَن وول تہِ چھُس نہٕ کانٛہہ آسان پَتہٕ وٲروِس منٛز چھَنہٕ کَتھٕے کَم کَم چیٖز چھِ تٔمِس پیٚوان بُلتِنۍ تٔمِس چھُ صرف اللہ تعالیٰ گۄڈٕ دوس بَناوُن پَتہٕ بَنن تٔمِس اِنسان تہِ پانے بِلکُل تٔمِس ہِمت کَرٕنۍ تٔمِس چھُنہٕ سونٛچُن اگر مےٚ پرابلم چھِ اگر مےٚ ٹٮ۪نشَن چھُ مےٚ چھُ صرف اَکٕے وَتھ مےٚ چھُ یا چھُ مےٚ ویٚتھِ منٛز گژھُن یا چھُ مےٚ گیسہٕ سۭتۍ پانَس نار یا چھُ مےٚ فٲسۍ دِنۍ پانَس ہِمت کَرٕنۍ تٔمِس چھُ زِندٕ روٗزِتھ ہاوُن ثٲبِت کَرُن کہِ بہٕ چھَس بِلکُل بِلکُل بٕے چھَس زینب بٕے چھَس زہرا تِم تہِ آسہٕ اللہ تعالیٰ ہن رٕژ کَرِمَژ پوٗرٕ ہر کٲنٛسہِ اِنسان سٕنٛز زِندگی منٛز چھُ مُشکِل رول ماڈل بَنٲوِتھ چھُ خۄدکٔشی چھَنہٕ علاج تُہنٛدٮ۪ن غمن ہُنٛد کیٚنٛہہ بٔلکہِ تٔمۍ سٕنٛدۍ غم مۄکلنٕے نہٕ خۄدکٔشی کٔرِتھ بِلکُل خۄدکٔشی مُتعلِق چھُ فرمان کہِ یُس اِنسان خۄدکٔشی کران چھُ تٔمِس چھِ قیامَتس تام خۄدکٔشی کَرٕنۍ اگر کانٛہہ لٔڑکی زالہِ پَنُن پان زٲلِتھ ییٚلہِ سۄ مۄکلہِ سۄ دَزِ بیٚیہِ
ناراض تہ اللہ تعالیٰ تکیاز تم ووت پانے مے زنان تم یوتا صبر دتمت سہ پہ یہ صبر ہیت کر معمولی غمن پہ معمولی دکھن پہ عجیب بالکل اگر اس صبرچ کت کرو صبر اوور آل ہر اکس انسان کرن اس نا صبر کر اس بے صبری ہند شکار گھر تم پانس پہ بالکل پانس اندر تم تم نقصانات گھن سہ پور ہی کر گھنٹہ جسمانی نقصان پہ سہ پنہ نظرن مزان بالکل عرفت جی اخ پرن کہاوت زو اور جہان اور صحت یاب روز انسان تو دنیا ہر کا مشکل ہے پار کر کیونکہ آج 14 نومبر یہ خاصیت کہ چلڈرنس ڈے یہ انٹرنیشنل گرلز ڈے تو یہ خاص امپورٹنس آج منا عالمی سطح پہ ورلڈ ڈائبٹیز ڈے بالکل ڈائبٹیز تم ماسٹر تھی کت کر گفتگو بالکل کرو فی الحال بریک بوزو یہ موسیقی کیا یو تھی بوزن مجھے گڈ سٹھا دکھ راج بیگم جی روزنا اس درمیان گئی اس نش جدا اخ ایور گرین کلاکار بالکل تت زمانس من اتن تیوان زنان ہن کات بالکل تمو یت ریڈیو مز تت زمانس من شروعات کرم یتن زن زنان ہند یہ بہ کر پنہ کشیر ہن کات تشیر نبر تھی یتن زن زنان ہند گر نبر نیرن اس سوال بالکل تیوتہ کنزرویٹو سوچان مگر تمو کت کن ہمت واجن زنان تمو کور پن اس تم اندر اس اخ کلاکار اس سہ کلاکار تم کھوت نس تمو کور سہ نبر تمو دت اس تم بات یم اس دکھ مشراوان بالکل سان غمن ہن سان دکھن ہن سان خوشین ہن ترجمانی کران تو وزن کران دعن مغفرت جنت الفردوس عطا تم ویسے ایز پرسن تاریہ اصل راج بیگم جی یہ تم نوکری کران تم برقی دان گیوان سو مگر تہندس نیچرس من تہندس فطرتس من اخ نرمی نرمی نیزمی تو اخ باحیا زنان روزان تم نش اس ہچمت کرو اس تہد یہ بات پیش ہاں صادقہ جی بات تہ گو بالکل ورنتو تھی ڈائبٹیز تر تہ آئی سٹارٹ بند چھو زیادہ تر آسان بالکل تک ون مینٹلی زن تیاری رت کل سی ورنتو تھی اس شوگر امک شکار واریاہ لکھ بالکل لگ بھگ پریس گرس مز مریض تو ورنتو تھی ام خاطر کم احتیاط پزن کریں کھین چین کس پہ کھون امس شوگر پیشنٹس بالکل عرفت جی کھین چین کیا روز شوگر پیشنٹ سن یہ کر بہ پتہ ڈسکس گو ون بہت ری وات کہ یہ بمار لکن مز تو علاج ام خطر ٹھانڈن کوشش کر چاہے ڈائٹ لحاظ لائف سٹائل لحاظ دوہو لحاظ تو سائنٹسٹ بار بار کوشش روزان کران تو مگر حال حال ہی انٹرنیشنل ڈائبٹیز فیڈریشن ہمو وون کہ پرابلم چھ کہ یہ ڈائبٹیز آو کتہ وان کیا پز اس کرن ختم کرنے خاطر تو ہمو دیت یم وری 2014 خاطر تھیم ڈائبٹیز خاطر ہمو تھو آئز آن ڈائبٹیز امیک مطلب کیا نظر وجل تھو بالکل بیدار یہ بیمار گسان چھ یہ کرانک بیمار چھ نہ ژلان پتہ کی بالکل مرنکس دمس تان سیت سیت روزان بیچن کی صرف یہ انسولین چی پرابلم روزان کی یہ روزان پرابلم یہ سانے کڈنی زن کرا افیکٹ یہ سنس ہارٹس افیکٹ کرا اتھے پٹی اچھن افیکٹ کرا باقین باقین آرگنن افیکٹ کرا تو یہون چھو انٹرنیشنل ڈائبٹیز فیڈریشن چھ یم وری اس صلاح دیوان تو روزو سا ویجلنٹ کہ مے کار چھ گلوکوز لیولز اپ سیٹ گسان کیاز چھم گسان اپ سیٹ تو مے کیا پز کرن یم چھ اس دیوان صلاح یم وری خطر تو کریو سا پن گلائسیمک انڈیکس مانیٹر مطلب بلڈ گلوکوز لیولز کس چھ روزان ویٹ کریو سا وزن سون اتھ پیٹھ تھو خاص نظر وزن چھ بڑا یم بیمار چھ یوان تم پتہ چھ ونان بلڈ پریشرس تھو پنس دھیان تم پتہ چھ ونان کہ اڑس گھنٹس پزن اس کنی جائے بہن اس پز آفٹر 90 منٹس آفٹر 30 منٹس پز اس کن نت کن کامہ مز روزن ایکٹیو تو بزی اس بہمو گھنٹہ واد ٹی وی وچھنی گھنٹہ واد بہمو پرنے
أکسی جائے یہ سان خطر ہیلدی لائف سٹائل کی اس پر ٹائم ٹو ٹائم ایکٹیویٹی روزن کرے سون خون کرے دور دور سون جسم روز کام کرے بالکل بالکل پہ سوال وتھان ذہنس بالکل چونکہ یہ زنان ہند پروگرام تو مے ونتو تھی شوگر کنٹرول تھونس مزہ ماج ہند کھ رول اگر سہ بچپن پہ بچس تھا مطلب اگر سہ اویئر پان تمس پزا تھا بچس سہ ڈائٹ بالکل یم سہ بچ بچپن پہ محفوظ روز کن یہ ضروری بچس تھو بچپن پہ ام خطر احتیاط بالکل شاید تھی بالکل اپروپریٹ سوال یہ مے ون آئیز آن ڈائبٹیز تک مزہ خاص مقصد تمیک یہ اگر لکچار پہ کوشش کرو کہ انڈیویجول بچہ ونکس یہ بچہ پگہ بنہ یہ اڈلٹ لکچار پہ تھو ام سن کھین چین تمہ طریقہ کہ امس گھس نا بتھ ڈائبٹیز خطر کی مے ون گڈنچ کت ون کہ اچھا ویٹ مینجمنٹ کرنے پن وزن تھی وچو سن بچہ آج کل اتنا سنان ڈیزیز آف سولیزیشن اوبیس بچہ سنی امس یتھ لکچارس وزن زندگی ہند گڈنک دہ وری یتھے نا ات پہ شروع گا یعنی کہم وری پہ شروع گا سان رگن مز چربی جمع گھن یعنی ات پہ دادن ہن شروعات گا گو اچھا لہٰذا لکچار پہ کوشش کرنے امس بچس یوتا پل اس تیوتا نیچرل فوڈ دن اس یہ پروسیس فوڈ دن الگ الگ چیز دن بریک فاسٹ سیریلس سپریڈس بٹرس الگ الگ اہم اوائڈ آج کل بچس پنس لول مت لائے کران چپسو سی محبت محبت یہ سوری کنٹرول مگر صرف ماجہ ہندس اتس تم پہ رنس کرنس مز ماجہ کنٹرول بچہ ایکٹیو بنا یہ ہر دہ واک کرنا اپ ڈاؤن کرنا یہ ماجہ تک زندگی ہند مزہ صرف زند روزنس مز بلکہ صحت مند زندگی گزارنس یاد پی حضرت شیخ العالم رحمۃ اللہ علیہ زیادہ تمو ووت اخشرک اچھن ہو پرکاش کنے کوٹھن ہو ترت کھل دنن ہو بندت کنے ارزو ہو راحت کھانا تو یہ مجھے باسان یہ ڈائبٹیز سر بالکل بالکل رلیٹڈ تنوالو تم پہ کٹ زن بالکل یہ ساس بس کتاب سمجھا تو سمجھو ایک شروع بالکل امی شرک ست گو سون یہ پروگرام وائنڈ اپ اجازت پن بوزن والن السلام علیکم السلام علیکم